خۄداے سُنٛد لولہٕ قلم آسُن چھُ بے خوف زندگی زُونَس سۭتۍ سٮ۪ٹھاہ گہر تعلق۔ پزر چھُ یہِ۔ بہٕ ہٮ۪کہٕ یہِ ؤنِتھ زِ یوٚتام نہٕ تۄہہِ ذہنی طور تہِ خۄداے سۭتۍ لولہٕ قلم آسہِ نہٕ، علاوٕ دِلس منٛز یہِ معلوٗم آسہِ نہٕ زِ خۄداے تہِ چھُ تُہُنٛد لول، توٚتام ہیٚکہِ نہٕ تۄہہِ تَمہِ خوفُک مُقابلہٕ کٔرِتھ، یُس خوف تۄہہِ زندگی منٛز روزِ۔ میٲنِس معاملس منٛز اوس یہِ بالکل پوٚز۔ حٲرانگی ہٕنٛز کتھ چھِ زِ چرچس منٛز چھِ أسۍ لول لفظُک کۭژاہ لٹہِ ونان، مگر حقیقتاً چھِ أسۍ اتھ متعلق سٮ۪ٹھاہ کم زانان۔ حقیقت چھِ یہِ زِ یوٚدوَے تُہۍ مسیحیت تہٕ لول لفظن ہُنٛد معنی مطلب ژھٲنٛڈِو، تہٕ تُہۍ ننہِ پانے زِ مسیحن ذٔریعہٕ کۭژاہ وۄمید چھِ۔ سُہ گوٚو لول۔ تۄہہِ چھا معلوٗم، تۄہہِ چھُ فقط لول بٲگراوُن۔ تۄہہِ چھُ خۄدایَس لول بران، کیٛازِکہِ گۄڈٕ ورتوو تۄہہِ سۭتۍ خۄدایَن لول۔ تُہۍ چھِو تسُنٛد لول تسلیٖم کران تہٕ چھِو متوازن طریٖقہٕ پانَس سۭتۍ لول ورتاوان۔ تۄہہِ چھِو دوٚیمٮ۪ن سۭتۍ لول ورتاوان۔ یِہوٚے چھِ سٲنۍ کٲم۔ لول ورتاوُن، یِہوٚے گژھِ آسُن سون مُدٕ تہٕ مقصد سانہِ زندگی ہُنٛد۔ نہ کہِ یہِ زن سٲنۍ مرضی مُطٲبِق یہِ أسۍ یژھو تہِ، تہِ گوٚژھ سپدُن، یہِ گوٚژھ نہٕ آسُن۔ اَسہِ پَزِ ہمیشہِ لول ورتاوُن، ہمیشہِ۔ آیت 16، یوحنا 4:16۔ بایبلس منٛز چھِ تِژھ کینٛہہ آیات زِ یِمو منٛز میانہِ زندگی منٛز بدلاو اوٚن۔ مےٚ چھِ سارے آیژ خۄش کران، مگر کینٛہہ آیتن ہُنٛد ژار ہٮ۪کو أسۍ کٔرِتھ، ؤنِتھ یہِ آیت ٲس سُہ اکھ چیٖز، ییٚمۍ میٲنۍ زندگی بدلاو، تجرُبہٕ دٔسۍ سمجھ تہٕ گٔیہِ وٲقف۔ کینٛہہ لفظ چھِ ییٚتٮ۪ن۔ تہٕ بہٕ چھَس یژھان زِ تُہۍ سمجھِو تہِ، یُس لول خۄدایَس سانہِ خٲطرٕ چھُ، اَسہِ چھُ تَتھ پٮ۪ٹھ بھروسہٕ تہِ کَرُن تہٕ اَسہِ چھِ تَتھ سۭتۍ جُڑِتھ۔ اَمیُک اصلی مطلب کیٛاہ چھُ؟ یہِ چھُ وَنان زِ خۄداے سُنٛد لول پٔزۍ پٲٹھۍ زاننہٕ خٲطرٕ گژھِ اَسہِ تَمیُک پٔزۍ پٲٹھۍ تجرُبہٕ آسُن۔ پٔزۍ پٲٹھۍ پولسن چھِ تَتھ مُتعلق کَتھ کٔرمٕژ۔ تٔمۍ ووٚن، افسیَس مُطٲبِق چھُ بایبلس منٛز وننہٕ آمُت، سارنٕے پاک لوٗکن سۭتۍ کٔرِو گۄڈٕ یہِ سمجھنٕچ کوٗشش زِ تسٕنٛز لمبٲے، چوڑٲے تہٕ اونچٲیی کۭژاہ چھِ تتہِ سۭتۍ۔ تٔمۍ ووٚن، پٔزۍ پٲٹھۍ گۄڈٕ کٔرِو امیُک مطلب زِ تسٕنٛز لمبٲے، چوڑٲے کۭژاہ چھِ۔ کٔرِو مسیح سٕنٛدِ تَمہِ لولُک تہِ انداز، یُس زن تۄہہِ پانہٕ تہِ تَمیُک تجرُبہٕ کٔرِو۔ تٔمۍ ووٚن، اَسہِ پَزِ سُہ وٕچھُن، أسۍ چھِ لول ہٮ۪کان زٲنِتھ وٕچھنہٕ سۭتۍ تہٕ تجرُبہٕ سۭتۍ۔ وۄنۍ چھَس بہٕ تۄہہِ یہِ ژینہٕ دِوان زِ تُہۍ أنِو اکھ لۄکُٹ نوٹ بُک۔ بایبل چھُ دراصل کتھ کران اکہِ یادگٲری کِتابہِ ہٕنٛز، یۄس کِتاب خۄدایَس نِش آسان چھِ۔ میانہِ خیال گژھِ اَسہِ تہِ یِژھ اکھ کِتاب آسٕنۍ، یتھ منٛز تِمن لۄکچہِ کامٮ۪ن مُتعلق لیٖکھِتھ چھِ، یِم أمۍ خۄدایَن کرنہٕ خٲطرٕ ونان چھُ، کیازِ کہِ أسۍ چھِ اکثر تِمن کامٮ۪ن مُتعلق سونٛچان، یِم کامہِ خۄداے سانہِ خٲطرٕ چھُنہٕ کران۔ زۄن دِیِو زِ ییٚتہِ چھُنہٕ اکھ نفر تہِ تیُتھ، ییٚمۍ سٕنٛزِ زندگی منٛز خۄداے کینٛہہ نتہٕ کینٛہہ آسہِ نہٕ کران۔ تۄہہِ چھُنہٕ اَسہِ پتہ روزان، تِکیازِ أسۍ چھِ آسان، تِہُنٛد وَنُن چھُ زِ اَسہِ گژھِ خۄداے سُنٛد لولٕچ زانکٲری آسٕنۍ۔ اَسہِ صُبحَس کَتھ نیٖتو، مےٚ چھُ ؤری واد پٮ۪ٹھ یہِ کَرُن ہیوٚچھمُت تہٕ یہِ چھِ اَکھ بٔڑ کٲم، اَمہِ سۭتۍ میوٗل مےٚ تہِ مدد۔ آز صُبحٲے آو میون خانٛدار مےٚ نِش۔ ڈیو چھُ اَکھ رحم دِل اِنسان تہٕ سُہ چھُ میٲنۍ پٔزۍ پٲٹھۍ تعریٖف کران۔ آز صُبحَس آو سُہ مےٚ نِش تہٕ مےٚ کوٚرُن نالمُت تہٕ ووٚننَم، آز صُبحَس ٲس چٲنۍ گوٲہی ٹی وی یَس پٮ۪ٹھ یِوان۔ بہٕ چھَس یہِ ژےٚ وَنُن یَژھان زِ مےٚ چھُ ژےٚ پٮ۪ٹھ سٮ۪ٹھاہ فخر۔ چون خانٛدار آسُن چھُ میانہِ یزتٕچ کَتھ تہٕ مےٚ چھُ چون سٮ۪ٹھاہ لول۔ تٔمۍ ترٛٲوِ نَرِ مےٚ لٲے تہٕ نالمُت رٔٹِتھ ووٚننَم، میٲنۍ کِنۍ چھَکھ ژٕ پٔزۍ پٲٹھۍ خاص، پٔزۍ پٲٹھۍ۔ وٕچھِو، خۄدا یہِ تہِ کَرِ، سُہ اوس نفیٖس زِ ڈیوَن کوٚر تہِ، اَمہِ خٲطرٕ چھَس بہٕ ڈیوَس قدٕر کران۔ بہٕ چھَس زانان زِ تَمیُک اَکھ وجہ اوس زِ مےٚ اوس خۄداے یوت أنِتھ تیار کران تبلیغ کرنہٕ باپتھ، کیازِکہِ راتھ دۄہ اوس میانہِ خٲطرٕ سٮ۪ٹھاہ مُشکِل۔ کینٛہہ کامہِ آسہٕ أنٛزراونہِ یِم نہٕ بہٕ وَنو، مگر تِم ٲسۍ سٮ۪ٹھاہ مُشکِل۔ خۄداے چھُ یَژھان زِ تُہۍ دِیِو اورکُن زوٚن زِ سُہ کوٗتاہ لول چھُ تۄہہِ سۭتۍ ورتاوان۔ تَمہِ لولُک، نوزُک لولُک کھۄتہٕ لۄکُٹ تہٕ بالکل معموٗلی کٲم کرنہٕ خٲطرٕ تہِ کیٛاہ چھُ سُہ تُہنٛدِ خٲطرٕ کران روزان پٔزۍ پٲٹھۍ۔ ییٚتہِ پٮ۪ٹھ یوٚدوَے سُہ پارکنگ خٲطرٕ اکھ بٔڑ جاے چھُ سُہ مےٚ دِوان تہٕ بہٕ چھَس تَس شُکریہ کران، پٔزۍ پٲٹھۍ چھَس تَس شُکریہ بہٕ کران۔ یہِ تُہنٛدِ خٲطرٕ کران چھُ سُہ، ییٚتہِ پٮ۪ٹھ یوٚدوَے سُہ پارکِنٛگ خٲطرٕ اکھ بٔڑ جاے سُہ مےٚ دِوان چھُ۔ تہٕ بہٕ چھَس تَس شُکریہ کران، یِتھ پٲٹھۍ چھِو تُہۍ تَس سۭتۍ اکھ روحٲنی رِشتہٕ قٲیِم کرُن یژھان۔ تُہۍ چھِو تَتھ کُن ظۄن دِوان، یہِ زَن خۄدایَن تُہنٛز زندگی منٛز کران چھُ۔ ییٚلہِ تُہۍ کُنہِ دُکانَس منٛز گژھان چھِو، تۄہہِ چھُو نہٕ معلوٗم زِ تَتہِ چھا قۭمتَس کانٛہہ کٔمی، تُہۍ چھِو پونٛسہٕ دِنٕچ کوٗشِش کران تہٕ تَمہِ وِزِ چھِو سیلز گرل وَنان، "کیٛاہ تۄہہِ چھُو اخبارَس منٛز کوپُن اوٚنمُت؟" تُہۍ چھِو وَنان، "نہ، مےٚ اوس نہٕ معلوٗم زِ اخبارَس منٛز چھُ کوپُن"، تہٕ سۄ چھِ پننہِ دراز منٛز اکھ کوپُن یِوان کٔڑِتھ، ییٚمہِ سۭتۍ تۄہہِ 20 فیٖصدی قۭمَتھ کم چھُ پٮ۪وان دیُن۔ بہٕ چھَس وَنان، یہِ چھُ خۄداے سُنٛد لول یُس تُہنٛدِ خٲطرٕ چھُ۔ یہِ چھَنہٕ بیوقوٗفی ہٕنٛز کانٛہہ کَتھ۔ آمیٖن۔ تۄہہِ چھُ یہِ ہیٚچھُن زِ خۄداے کوٗتاہ جان چھُ تُہنٛدِ خٲطرٕ۔ کۭژاہ لَٹہِ ہیٚکہِ خۄداے کٲنٛسہِ تِتھِس اِنسان سٕنٛدِ دٔسۍ تۄہہِ خٲطرٕ خٲر واتنٲوِتھ، یُس زَن جان اِنسان چھُنہٕ آسان تہٕ سُہ چھُ پانہٕ اَنزان آسان زِ یہِ کیٛاہ چھُ سَپدان تہٕ سُہ کیٛاہ چھُ کران۔ اکھ ناستِک تہٕ اکھ مسیحی اوس پانہٕ ؤنۍ اکھ أکِس سۭتۍ ہمساے۔ مسیحی زنانہِ ٲسۍ کینٛہہ مٲلی مسلہٕ۔ اَکہِ دۄہ گٔے سۄ بانہٕ پٮ۪ٹھ کھڑا تہٕ چھِ جنتس کُن ونان، "ہے خۄداے، مےٚ سوز تہٕ کھٮ۪نہٕ خٲطرٕ کینٛہہ۔" تٔمۍ ووٚنُس، "خۄداے چھُنہٕ۔" دوٚیمہِ دۄہ وُچھ تٔمۍ زنانہِ کھٮ۪ن چیٖزن ہُنٛد اکھ انبار تتٮ۪تھ بنڈس پٮ۪ٹھ اوس سۭتۍ بٔرِتھ تہٕ تس زنانہِ ہُنٛد بنڈس پٮ۪ٹھ۔ تٔمۍ وُچھ جنتس کُن تہٕ ووٚنُن، "خۄداے، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ زِ تُہۍ سوٗزِو کھٮ۪ن میانہِ خٲطرٕ۔" ناستِک اِنسان درٛاو نٮ۪بر تہٕ ووٚننس، "یہِ کھٮ۪ن اوس نہٕ خۄداے چانہِ خٲطرٕ کینٛہہ سوٗزمُت، یہِ اوس مےٚ تٔمۍ تھوٚومُت تتہِ۔" کۭتیاہ سونٛچان زِ أسۍ چھِ تتھ کُن ظۄن دِوان، یہِ زن خۄداے چھُنہٕ کران، تہٕ مُقابل یہِ زن سُہ کران چھُ۔ آمیٖن۔ لوٗکھ چھِ زانُن یژھان زِ خۄداے چھُ تِمن سۭتۍ لول ورتاوان۔ کیازکہِ آیت 18 مُطابق صحیح لول چھُ خوفس دوٗر کران، کیازکہِ خوف سۭتۍ چھُ تکلیف سپدان۔ مگر ییٚلہِ تۄہہِ یہِ پتہ لگان زِ خۄداے چھُ تۄہہِ سۭتۍ لول ورتاوان پوٗرٕ پٲٹھۍ، کُنہِ کُنہِ شرطہٕ ورٲے، میون ونُن چھُ پوٗرٕ پٲٹھۍ کُنہِ کُنہِ شرطہٕ ورٲے۔ آ، بہٕ چھَس تۄہہِ ونان، بالکل شرطہٕ ورٲے چھُ سُہ تۄہہِ لول بران ہمیشہٕ۔ تہٕ بہٕ چھَس ٹی وی کِس پرٛٮ۪تھ أکِس ناظریٖنس سۭتۍ کتھ کران، خۄداے چھُ پرٛٮ۪تھ أکِس سۭتۍ لول ورتاوان۔ مگر سُہ چھُ تۄہہِ سۭتۍ لول ورتاوان تہٕ تۄہہِ مٲنِو یہِ کتھ ذٲتی طور۔ اَمیُک مطلب چھُ یہِ زِ تۄہہِ سۭتۍ چھُ خۄداے تہٕ سُہ چھُ تُہنٛدِس حقس منٛز تہٕ تس چھُ تُہنٛزِ زندگی باپتھ اکھ منصوٗبہٕ۔ اَمہِ کِنۍ چھُنہٕ تۄہہِ کھوٗژِتھ زُونٕچ ضروٗرت۔ تۄہہِ چھو پنٕنۍ پتھ کال سۭتۍ، پننِس مستقبلس سۭتۍ، کُنہِ رٔژ سۭتۍ، غریٖبی سۭتۍ نہ کھوژنٕچ کانٛہہ ضروٗرت۔ کیازکہِ کھوژنہٕ سۭتۍ چھُ تکلیف سپدان۔ تہٕ خۄدایَن چھِنہٕ اَسہِ تکلیٖفہٕ باپتھ بُلٲومٕتۍ۔ وۄنۍ پکو أسۍ آیت 16 دُبارٕ، کیازکہِ تُہۍ ہیٚکِو نہٕ یہِ وۄنۍ ٹھیٖک پٲٹھۍ سمجھِتھ۔ تجرُبہٕ سۭتۍ وٕچھُن سۭتۍ سمجھِو اَسہِ، وٕچھِو، تۄہہِ چھُنہٕ خۄداے سُنٛد لول نِش انزان بنُن، تۄہہِ گژھِ اتھ مُتعلق واقفیت آسٕنۍ۔ خۄداے، یِژھ حالتہِ منٛز دۄیہِ دۄہس مےٚ سۭتۍ لول ورتاونہٕ خٲطرٕ شُکریہ، تُہُنٛد رحم و کرم باپتھ شُکریہ۔ پرٛٮ۪تھ وِزِ تعریٖف سپدنہٕ خٲطرٕ پزِ تۄہہِ خۄداے سٕنٛدۍ شُکریہ کرٕنۍ۔ پرٛٮ۪تھ لٹہِ ییٚلہِ تہِ کانٛہہ تۄہہِ کُنہِ طریٖقہٕ تعریٖف کرِ، تۄہہِ پزِ تَمہِ خٲطرٕ خۄداے سُنٛد شُکریہ کرُن۔ خۄداے سٕنٛدۍ دٔسۍ کرنہٕ آمٕتۍ پرٛٮ۪تھ لۄکچہِ کامہِ خٲطرٕ پزِ تۄہہِ خۄداے سُنٛد شُکریہ کرُن۔ تُہۍ یوٗتاہ احسان مند روٗزِو، سُہ دِیہِ تۄہہِ تیوٗت زیادٕ زیادٕ، یوٚدوَے تُہۍ تَتھ مُتعلق شِکایت کٔرِو، یہِ تۄہہِ نِش چھُنہٕ، تہٕ تیٚلہِ کیٛازِ دِیہِ تۄہہِ شِکایت کرنہٕ خٲطرٕ بیٚیہِ؟ مےٚ دوٚپمو یہِ نہٕ۔ ؤنۍتو تُہۍ یہِ دُبارٕ۔ مےٚ چھُ لفظ سٮ۪ٹھاہ خۄش کران۔ سُہ چھُ لُکن آزاد کران۔ تۄہہِ چھُ معلوٗم زِ تِتھۍ لوٗکھ تہِ چھِ، کیٛازِکہِ سٲری لوٗکھ چھِ لول تہٕ تسلیٖم سپدُن یژھان۔ أسۍ تہِ چھِ یژھان زِ أسۍ تہِ گژھو تسلیٖم سپدٕنۍ تہٕ أسۍ تہِ گژھِ لول ورتاونہٕ یُن، یِتھ پٲٹھۍ أسۍ تہِ چھِ یتھ حالژٕ منٛز۔ أسۍ چھِ یژھان تیُتھ کانٛہہ یُس اَسہِ سۭتۍ جُڑِتھ روزِ تہٕ اَسہِ کَرِ پننہِ منزِل تام واتنس منٛز مدد، اَسہِ زون تہٕ یُس لول اَسہِ خۄداے ورتاوان چھُ، سُہ اَسہِ تَتھ پٮ۪ٹھ یقیٖن تہٕ اَسہِ چھُ تَس سۭتۍ جُڑِتھ۔ خۄدایَس چھُ لول، سُہ چھُنہٕ تٔمۍ سٕنٛدِ دٔسۍ کانٛہہ کٲم کران یُس سُہ کُنہِ کُنہِ ساتہٕ کران چھُ۔ لول چھُ تس سٕنٛز پہچان، تس یُس اکھاہ لول سان روزان چھُ، سُہ چھُ خۄدایس منٛز روزان تہٕ خۄداے چھُ تس منٛز روزان۔ أکِس مِنٹس وٕچھِو أسۍ دوبارٕ 12مہِ آیژ کُن۔ یہِ چھِ تِژھ اکھ آیت یۄس زن پٔزۍ پٲٹھۍ میانہِ خٲطرٕ زندگی بدلاون واجٮ۪ن ثٲبت گٔے۔ تۄہہِ چھا معلوٗم زِ أسۍ چھِ سٲری یژھان خۄداے سٕنٛدِس حضوٗرس منٛز روزُن؟ اَسہِ چھُ خۄش کران محسوٗس کرُن خۄداے سٕنٛدِس حضوٗرس منٛز روٗزِتھ۔ بہٕ چھَس واریاہ کِتاب پران خۄداے سٕنٛدِس حضوٗرس منٛز روزنہٕ باپتھ، مگر أسۍ ہٮ۪کو کۭژاہ لٹہِ مذہبی تہِ بٔنِتھ، سٮ۪ٹھاہ زیادٕ مذہبی، تۄہہِ ہیٚکِو نہٕ سُہ محسوٗس کٔرِتھ۔ آز صُبحس وٕچھ مےٚ یہِ آیت تہٕ أمۍ کوٚر میانہِ باپتھ فٲصلہٕ۔ خۄداے وٕچھ نہٕ زانٛہہ کٲنٛسہِ یوٚدوَے أسۍ اکھ أکِس سۭتۍ ماے محبت کرو تہٕ تیٚلہِ چھُ خۄداے اَسہِ سۭتۍ۔ اَوٕ کِنۍ کۭتیٛاہن چھُ خۄداے؟ خۄداے چھُ لولس منٛز، کیٛازِکہِ سُہ چھُ لول۔ لولٕچ شروٗعات چھِ خۄداے سٕنٛدۍ پٲٹھۍ سپدان۔ خۄداے سٕنٛدِ ورٲے ہیٚکہِ نہٕ پٔزرُک لول مُمکِن ٲسِتھ۔ خۄداے چھُ لول، سُہ چھُ اَسہِ سۭتۍ لول ورتاوان تہٕ سُہ چھُ یژھان زِ أسۍ گژھو پٲنۍ پانس سۭتۍ لول ورتاوٕنۍ۔ أسۍ گژھو نہٕ تس سۭتۍ لول ورتاوٕنۍ، أسۍ گژھو اکھ أکِس سۭتۍ لول ورتاوٕنۍ۔ بایبل مُطٲبِق چھُ اَسہِ ہیٚچھُن لول سان روزُن۔ بہٕ چھَس زانان زِ لوٗکھ چھِنہٕ عام پٲٹھۍ اَتھ منٛز مٲہِر، اَوٕ کِنۍ چھِ سٲنۍ حالات یہِ زِ تۄہہِ کۭژاہ حٲرانگی سپدِ۔ یوٚدوَے تۄہہِ پرٛٮ۪تھ دۄہ نیٚنٛدرِ ؤتھِتھ پیٚیہِ وَنُن، "خۄداے، مےٚ سۭتۍ لول ورتاونہٕ خٲطرٕ شُکریہ، مےٚ چھُ پننِس پانُک لول، مےٚ چھُ تُہُنٛد لول۔" بلکہِ بہٕ چھَس وَنان زِ پننِس تہٕ شکلہِ سۭتۍ ورتٲیِو لول، یۄس شکل تۄہہِ خۄدایَن عطا چھَنو کٔرمٕژ۔ تہٕ خۄداے، از نیرٕ بہٕ نٮ۪بر تہٕ یوٗت مُمکِن سپدِ تیوٗت کر سارنٕے سۭتۍ محبت۔ بہٕ چھَس یژھان زِ لول گوٚژھ مےٚ تیٚلہِ میلُن۔ میٲنۍ کتھ تھٲیِو یاد زِ یہِ چھُ بہتر کُنہِ کمرس منٛز بِہِتھ کینٛہہ تیُتھ۔ بہٕ چھَس نہٕ کٲنٛسہِ مذاق کرنٕچ کوٗشِش کران۔ بہٕ چھَس فقط یہِ ونان زِ أسۍ چھِ زانان زِ سانہِ کیٛاہ چھُ خۄداے تہٕ دراصل کیٛاہ سُہ وٕچھِو، بہٕ چھَس نہٕ خۄداے سٕنٛز کانٛہہ تہِ کَتھ ژھوٚٹ راوراوان یہِ ؤنِتھ زِ خۄداے چھُ دُنیٲوی طور اَسہِ سۭتۍ روزُن یژھان۔ لفظس سۭتۍ تعلق تھاوَن واجیٚنۍ پرٛٮ۪تھ کانٛہہ مذہبی کَتھ سمجھِنۍ چھَنہٕ روحٲنی طور مُشکِل، پٔزۍ پٲٹھۍ۔ پٔزۍ پٲٹھۍ پرٛٮ۪تھ کانٛہہ مذہبی کَتھ سمجھِنۍ چھَنہٕ پٔزۍ پٲٹھۍ روحٲنی طور مُشکِل کینٛہہ۔ خۄداے چھُ لول، سُہ چھُ تۄہہِ سۭتۍ لول ورتاوان، سُہ چھُ یژھان تُہۍ کٔرِو پنٕنۍ پانَس سۭتۍ محبت، تہٕ ییٚلہِ أسۍ یہِ لول تھاوو قٲیِم، تہٕ تیٚلہِ چھُ خۄداے تَتھ سۭتۍ لولَس منٛز قٲیِم تھاوان۔ بہٕ چھَس نہٕ زانان زِ میٲنِس پٲغامَس مُتعلق کیٛاہ چھِ تُہٕنٛز راے۔ مگر یہِ چھُ خۄداے سُنٛد پسندیٖدٕ پٲغام، پٔزۍ پٲٹھۍ۔ سُہ چھُ پوٗرٕ پٲٹھۍ اَتھ پٲغامَس لور۔ ییٚلہِ مےٚ جویس مایر منسٹری شروٗع کٔر، تہٕ اَتھ اوس نہٕ تَمہِ ساتہٕ یہِ ناو، اَتھ اوس ناو لایف is the word, تہٕ یہِ اوس أکِس چرچَس منٛز۔ یہِ ٲس سینٹ لوئسَس منٛز أکِس زنانہِ مجلس ہٕنٛز شکلہِ منٛز شروٗع کرنہٕ آمٕژ۔ مےٚ کٔر ؤچھ ؤلۍ زِ دُعا زِ خۄداے، ژٕ کیٛاہ تکلیٖف چھُکھ یژھان مےٚ دٔسۍ؟ جمعرات کہِ دۄہ اوس مےٚ صُبحُک اجلاس کرُن سینٹ لوئس کِس أکِس چرچَس منٛز زنانن ہٕنٛز مجلس۔ تٔمۍ ووٚن، بہٕ چھُس یژھان زِ ژٕ وَن میٛانٮ۪ن لوٗکن کوٗتاہ لول چھُ مےٚ تِہُنٛد۔ مےٚ سوٗنٛچ تہٕ کوٚرُم خۄداے سۭتۍ بحث۔ مےٚ ووٚن، خۄداے، بہٕ چھَس نہٕ لۄکُٹ لۄکُٹ پٲغام یژھان ہیٚچھناوُن۔ یعنی یوحنا 3:16 سُنٛد آتھوارِ ہُنٛد شُرٮ۪ن ہُنٛد پٲغام سٲری چھِ زانان۔ تُہۍ چھِو تِمن لول ورتاوان۔ یوٚدوَے أسۍ یہِ آسو زانان زِ خۄداے چھُ اَسہِ سۭتۍ شرطہٕ ورٲے لول ورتاوان، تہٕ حالاتن منٛز کوتاہ بوٚڑ بدلاو یی ہے تہٕ فکر تہِ گژھِ ہے دوٗر، تناو گژھِ ختم، خوف ژلہِ۔ أسۍ کرو نہٕ غٲر محفوٗظ محسوٗس، واریاہ مسلہٕ ہٮ۪کن أنٛزرن یِتھ خۄداے سُنٛد لول زٲنِتھ۔ ؤلِو وۄنۍ وٕچھو أکِس مِنٹَس خٲطرٕ یوحناہَس۔ أمِچ شخصہٕ سُنٛد رویہِ اوس تیُتھ، یُس زَن سٮ۪ٹھاہ حٲران اوس کران۔ یوحنا أنِن چھِ یوحنا سٕنٛز کِتاب لیٖچھمٕژ تہٕ اَتھ کِتابہِ منٛز چھُ پانٛژَن موقعن پٮ۪ٹھ یوحناہن پنٕنۍ پانَس کُن مُخٲطِب سپدان۔ یہِ اوس سُہ مُریٖد، ییٚمِس سۭتۍ عیسیٰ اوس لول ورتاوان۔ ییٚمِس سۭتۍ اوس عیسیٰ لول ورتاوان۔ مےٚ چھُ یہِ انداز سپدان زِ یہِ کرِ بقاین مُریٖدن ناراض، کیازکہِ تٔمۍ اوس تہِ ووٚنمُت، "بہٕ چھُس سُہ مُریٖد یَس سۭتۍ عیسیٰ لول چھُ ورتاوان۔" بہٕ چھَس یژھان زِ تُہۍ سمجھِو یوحنا 13:13 پٮ۪ٹھ کرو آز شروع، کیازکہِ بہٕ چھَس یژھان وَنو زِ اَتھ منٛز چھُ اکھ پٲغام۔ پگاہ صُبحس وٕچھِو تُہۍ پنٕنۍ شکل ٲنس منٛز تہٕ ؤنِو، "خۄداے چھُ میون لول۔" پتہٕ وٕچھِو زِ دۄہ دۄہس کیٛاہ روزِ تۄہہِ پٮ۪ٹھ اَمیُک اثر۔ یہِ سونٛچنہٕ بجایہِ، کیازکہِ تُہۍ روٗزِو سٲرسٕے زندگی شیطانس سۭتۍ غلطین مُتعلق ریہرسل کران، تہٕ یہِ چھُ تۄہہِ کۭژاہ واہیات قٕسمٕچ انسان چھِو تہٕ بیٚیہِ کوتاہ نالایق چھِو۔ ؤنِو، "خۄداے چھُ مےٚ سۭتۍ لول ورتاوان تہٕ بہٕ چھَس مسیحس منٛز خۄداے سٕنٛز پاکیزگی۔ خۄداے چھُ میانہِ خٲطرٕ اکھ منصوٗبہٕ تہٕ مےٚ چھُ وۄمید زِ مےٚ سۭتۍ سپدِ جان۔" تۄہہِ چھُنہٕ فقط اَکہِ لَٹہِ کَرُن، بلکہِ چھُ تۄہہِ گَرِ گَرِ کَرُن، گَرِ گَرِ، گَرِ گَرِ بیٚیہِ تہٕ بیٚیہِ کَرُن، یوٚتام نہٕ تۄہہِ شیطان کھوژنٲوِن۔ تۄہہِ چھُ تیُتھ مسیح بنُن، یُس زن تُہۍ صُبحٲے فرشس پٮ۪ٹھ کھۄر تھٲوِتھ جہنمُک پرٛٮ۪تھ کانٛہہ شیطان گژھِ کھوژُن کران پننِس پانس ٲلِس منٛز واپس اژُن۔ یوحنا 13:13۔ مےٚ چھُ پوٗرٕ پٲٹھۍ یقیٖن زِ اَتھ منٛز چھُ اکھ عظیٖم سبق اکھ۔ تسٕنٛدیو مُریٖدو، یَس سۭتۍ عیسیٰ اوس لول ورتاوان۔ تہٕ یَس سٕنٛدِ سۭتۍ اوس خۄش اوس روزان۔ تہٕ یوحنا چھِ یہِ کِتاب لیٖچھمٕژ۔ تہٕ سُہ اوس پنٕنۍ کتھ کران۔ عیسیٰ سٕنٛز چھاتہِ کُن نٔمِتھ اوس سُہ بِہِتھ تہٕ یوحنا اوس تس سۭتۍ لر ترٲوِتھ۔ بہٕ چھُس زانان، عیسیٰ چھُ مےٚ سۭتۍ لول ورتاوان۔ عیسیٰ چھُ مےٚ سۭتۍ لول ورتاوان، بہٕ چھُس زانان۔ دوٚیمہِ طرفہٕ وٕچھتو پطرسس کُن، سُہ چھُ پرٛٮ۪تھ ساتہٕ ونان آسان زِ کوٗتاہ لول چھُ خۄدایَس سۭتۍ۔ ؤلِو وۄنۍ۔ آ خۄداے، ژےٚ چھُے معلوٗم زِ بہٕ چھُس ژےٚ سۭتۍ لول ورتاوان۔ پطرس، ژٕ چھُے میون لول۔ آ خۄداے، آ، تٔمۍ ووٚن تس سُہ، ییٚمہِ کتھِ ہُنٛد چھُ افسوٗس زِ عیسیٰ ہن پرٛژھ تس اکٲے کتھ ترٛیٚیہِ لٹہِ، "خۄداے، ژےٚ چھُے معلوٗم زِ مےٚ چھُ چون لول"، مگر سُہ اوس پطرس، ییٚمۍ تس نکار کوٚر۔ اکہِ لٹہِ نہٕ، بلکہِ ترٛیٚیہِ لٹہِ۔ یوحنا اوس بس یِہے کتھ کران زِ عیسیٰ کوٗتاہ لول چھُ تس سۭتۍ ورتاوان۔ تس ہیٚکہِ ہے نہٕ کانٛہہ مٲرِتھ، کانٛہہ تہِ ہیٚکہِ ہے نہٕ مٲرِتھ۔ بقایا مُریٖدو کھۄتہٕ روٗد سُہ سٮ۪ٹھاہ کالس زِندٕ۔ مےٚ چھُ بوٗزمُت زِ کوٗشِش آیہِ کرنہٕ تس تیٖلس منٛز گرٛکناونٕچ، مگر تِمو ہیوٚک نہٕ سُہ توتہِ مٲرِتھ۔ بہٕ چھَس تۄہہِ کینٛہہ وَنُن یَژھان زِ تُہۍ چھِو خۄداے سۭتۍ لول ورتاوان، مگر یوٚدوَے تۄہہِ اَمہِ کَتھِ ہُنٛد علم چھُنہٕ زِ خۄداے چھُ تۄہہِ سۭتۍ لول ورتاوان، تیٚلہِ چھِو نہٕ تۄہہِ منٛز بالکل طاقت کُنہِ تہِ چیٖزس منٛز دِیِو خۄداے سٕنٛدِ لولہٕ نِش الگ گژھنہٕ۔ یُس چیٖز عیسیٰ ہس نِش میلان اوس، کُنہِ طریٖقہٕ خوفس مُتعلق مستقبل کِس شخصس تہٕ نہ کُنہِ تِتھِس گۄناہس یُس تۄہہِ زندگی منٛز کوٚرمُت آسِوٕ۔ کٲنٛسہِ مہ دِیِو پانس الگ کرنہٕ خۄداے سٕنٛدِ لولس نِش۔ مہ کٔرِو مستقبلس منٛز سپدن وٲلۍ خطرناک چیٖزن، دُنیاہکٮ۪ن کانٛہہ تہِ چیٖز ہیٚکہِ نہٕ مےٚ خۄداے سُنٛد لول الگ کٔرِتھ۔ أسۍ چھِ پننٮ۪ن سوراخن منٛز واپس سمٹھان۔ أسۍ چھِ واپس مصر یژھان گژھُن۔ نہ، خۄداے چھُ یوٗتاہ ونان زِ سُہ کرِ تسلیٖم۔ قبوٗل کٔرِو پنُن قصوٗر، مٲنِو تمہِ خٲطرٕ، مہ ؤنِو کانٛہہ بہانہٕ کٲنٛسہِ بیٚیِس۔ مہ کھٲرِو امہِ خٲطرٕ راہ، خطا معاف کرُن ہیٚچھِو۔ یوٚدوَے تُہۍ قصوٗر محسوٗس کرنس منٛز 10 ہفتہٕ لگنو تہٕ تیٚلہِ چھِو تُہۍ خۄداے سُنٛد وقت ضایع کران۔ تَمہِ پتہٕ گٔے سۄ شمعون پطرسس دوٚیمِس مُریٖدس نِش۔ یَس سۭتۍ عیسیٰ لول اوس ورتاوان، تس نِش۔ ووٚنُن، عیسیٰ چھُکھ قبرِ منٛز کوٚڑمُت تہٕ اَسہِ چھُنہٕ معلوٗم زِ سُہ کَتہِ چھُکھ تھوٚومُت۔ پٔزۍ پٲٹھۍ۔ کیٛاہ ووٚنُن؟ عیسیٰ چھُکھ قبرِ منٛز کوٚڑمُت، اَسہِ چھُنہٕ معلوٗم سُہ کَتہِ چھُکھ تھوٚومُت۔ یوحنا 21:27، اَوٕ کِنۍ چھُ مُریٖدس عیسیٰ سۭتۍ لول اوس تس نِش۔ چھِو تُہۍ یہِ وۄمید تھاوان زِ سُہ کیٛاہ لیکھِ اکھ کِتاب؟ میون مطلب چھُ زِ یوٚدوَے بہٕ اکھ کِتاب لیکھٕ تہٕ کِتابہِ منٛز لیکھٕ بہٕ پانٛژِ لٹہِ پنُن ناو تہٕ لیکھٕ زِ جویس چھِ سۄ مُریٖد، یَس سۭتۍ عیسیٰ لول اوس ورتاوان۔ میون مطلب چھُ، ییٖتیٛاہ تہِ مسیحی میگزیٖن چھِ، تِمن سارنٕے منٛز آسہِ مُطلق تفصیٖل سان ذِکر آمُت کرنہٕ زِ بہٕ کَمہِ قٕسمٕچ بغاوت کرن واجیٚنۍ اکھ گمنڈی پاگل زنان چھَس تہٕ پرن وٲلۍ کوٗتاہ۔ خۄش کٔرِو سارنٕے۔ تہٕ یوحنا روٗد یہِ کران تہٕ تَمہِ پتہٕ اوس یوحنا سُہ مُریٖد یَس زَن عیسیٰ ہٕنٛدِ ماجہِ ہٕنٛز رٲژ راوَٹھ ٲس کَرٕنۍ۔ میانہِ خیال چھِ اتھ منٛز تہِ کیٛاہ تام خاص کتھ۔ عیسیٰ اوس زانان زِ یوحنا اوس تس سۭتۍ زبردست تعلق، تہٕ اَوٕ کِنۍ کرِ سُہ عیسیٰ سٕنٛز ماجہِ ہٕنٛز رٲچھ راوَٹھ۔ سُہ مُریٖد یَس سۭتۍ عیسیٰ لول اوس ورتاوان۔ اَوٕ کِنۍ تٔمۍ مُریٖدن یَس سُنٛد عیسیٰ سٮ۪ٹھاہ شرٛے اوس کوٚن پطرسس کُن۔ یہِ چھُ خۄداے، تۄہہِ چھُنا باسان زِ یہِ چھُ سٮ۪ٹھاہ عجیٖب؟ سٲری ؤنِو۔ خۄداے چھُ لول مےٚ بَران۔ بہٕ چھَس یَژھان زِ تُہۍ ؤنِو الگ طریٖقہٕ، خۄداے چھُ مےٚ لول بَران۔ مُکمل لول چھُ خوف ژٔلراوان۔ خۄداے چھُ لول۔ تس سٕنٛدۍ تُہنٛدِ خٲطرٕ اکھ منصوٗبہٕ، تۄہہِ چھُنہٕ خوف سان زوٗن۔ یوٚدوَے خۄداے سانہِ طرفہٕ چھُ تہٕ سٲنۍ مُخالفت کُس ہیٚکہِ کٔرِتھ؟ یوٚدوَے خۄداے میانہِ طرفہٕ چھُ، تہٕ تیٚلہِ کٔمۍ سُنٛد خوف چھُ مےٚ؟ کھوٗژِو مہٕ، کیٛازِکہِ بہٕ چھُس تۄہہِ سۭتۍ۔ بہٕ وَنو تۄہہِ زانٛہہ تہِ نہ ترٛاو۔ تُہۍ پرٛژھِو، وٕچھِو، بہٕ چھُس پرٛٮ۪تھ ساتہٕ تۄہہِ سۭتۍ۔ یِمن تہِ خۄداے سُنٛد لول چھُ، تِہنٛدِ خٲطرٕ چھُ پرٛٮ۪تھ ساتہٕ روزان سُہ تِمن سۭتۍ۔ پٔزۍ پٲٹھۍ، جان، جان، جان تہٕ زبر کتھ۔ آز چھِ میٲنۍ دُعا پرٛٮ۪تھ أکۍ سٕنٛدِ خٲطرٕ، یُس ییٚتٮ۪ن آز حٲضِر چھُ، تِمن خٲطرٕ تہِ، یِمن نہٕ تُہُنٛد لول معلوٗم چھُ۔ نہ چھُکھ تَمیُک کانٛہہ انداز۔ بہٕ چھَس نہٕ یژھان زِ یہِ گژھِ فقط اکھ پٲغامٕے یوت روزُن۔ میانہِ گُزٲرِش چھِ، پنٕنۍ ذاتِ پاکس دِیِو لوٗکن زانکٲری، تِژھ زانکٲری یُس زن سورُے خوف ژلہِ تہٕ تِہنٛزِ زندگی منٛز بنہِ اکھ شروٗعات، اکھ بُنیاد، تہٕ تِمن پیٚیہِ نہٕ خوفس منٛز زُوُن۔ میٲنۍ دُعا چھِ زِ تِہنٛزِ خٲطرٕ ٲسِن یہِ اکھ نٔو دُعا۔ پرٛٲنۍ کتھ ترٛٲیِو، مستقبل خٲطرٕ ہمت کٔرِتھ کٔرِو مُقابل۔ أسۍ چھِ شُکر گُزار خۄداے سٕنٛدۍ، تسٕنٛدِ لولہٕ خٲطرٕ۔ پٔزۍ پٲٹھۍ چھِ أسۍ شُکر گُزار، تِم کرن نٔو زندگی شروٗع۔ پٔزۍ پٲٹھۍ أسۍ چھِ شُکر گُزار خۄداے سٕنٛدۍ، تسٕنٛدِ لولہٕ خٲطرٕ۔ عیسیٰ سٕنٛدِ ناو۔ آمیٖن۔ آمیٖن۔ یوٚدوَے أسۍ یہِ سمجھو زِ خۄداے کوٗتاہ چھُ اَسہِ لول بران، تیٚلہِ ہٮ۪کو أسۍ شکہٕ ورٲے یہِ زٲنِتھ زِ اَسہِ چھُنہٕ خوف سان زُونٕچ ضروٗرت کینٛہہ۔ تِموتھیوس 1:7 مُطٲبِق چھُ مُقدس کِتابہِ منٛز لیکھِتھ، چوٗنٛکہِ أسۍ چھِنہٕ خۄدایَن خوف وٲلۍ، بلکہِ چھُن سخت وول لولُک روح دیُتمُت۔ تیوٗت لول ورتاوُن، یوٗت لول تۄہہِ پانَس سۭتۍ کران۔ اَوٕ کِنۍ گژھِ خۄداے سۭتۍ لُکن سۭتۍ تہٕ پننہِ پانَس سۭتۍ لول ورتاوُن۔ اَوٕ کِنۍ گژھِ خۄداے سۭتۍ لُکن سۭتۍ تہٕ پننِس پانَس سۭتۍ لول ورتاوُن۔ پننہِ خٲطرٕ چھُ صحیح پُرسکوٗن روزُن، پنُن پان پسند کرُن، پانس لول برُن بالکل صحیح طریقہٕ، ہمیشہِ سارنٕے سۭتۍ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوَٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔